السلام علیکم دوستو، یتھ ویڈیوس منٛز چھِ أسۍ أکِس حیران کُن واقعہ یُس زن کۄپوٲرِس منٛز سپدیو 14 نفرن سۭتۍ۔ ویڈیو کلپ ہاونہٕ برونٛہہ چھُسو بہٕ تۄہہِ اکھ گُزٲرِش کران، اگر تۄہہِ کٲشِر بٲے سٕنٛز چینل وٕنہِ سبسکرایب کرنہٕ چھِ تھٲومٕژ، یہِ کٔرۍزیو سبسکرایب، کیازکہِ یتھ پٮ۪ٹھ چھِ کشمیٖر رِلیٹڈ ہر کانٛہہ اپڈیٹ یِوان۔ چلو دوستو، تۄہہِ ہاوو بہٕ گۄڈٕنیتھ یہِ ویڈیو کلپ سکریٖن پٮ۪ٹھ۔ دوستو، تۄہہِ وٕچھِو یہِ ویڈیو کلپ، یہِ خطرناک واقعہ سپدیو کۄپوٲرِس منٛز۔ چھِ اکھ جاے یتھ زن ناو چھِ ٹنٛگڈار۔ یہِ چھِ پہٲڑی علاقہٕ، اتہِ چھِ واریاہ شیٖن پیوٚمُت۔ وننہٕ چھِ یِوان تقریباً 14 نفر چھِ گٔمٕتۍ شیٖنس تل۔ وٕنہِ چھِ أہنٛدِس بارس منٛز کانٛہہ انفارمیشنٕے، مگر CRP والیو کوٚرُکھ واریاہ اصل کٲم۔ دوستو، تِم ٲسۍ شیٖن تُلان، تِم ٲسۍ دۄہس اَتہِ شیٖن تُلان بیلچو سۭتۍ۔ یِمن چھِ سانہِ طرفہٕ اکھ سلوٹ۔ دوستو، وۄنۍ چھِ لاسٹس تۄہہِ میانہِ طرفہٕ اکھ گُزٲرِش کہِ آز ٲسۍزیو پننٮ۪ن گرن منٛز زیادٕ بیٚہوان، زیادٕ ٲسۍزیو نہٕ اورٕ یورٕ پھیران کینٛہہ، کیازکہِ اوترٕ پٮ۪ٹھ سپدے کٔشیٖرِ منٛز واریاہ خطرناک حٲدثہٕ۔ أڑۍ گٔے دوستو شیٖنس تل، گٔے واریاہ نفر۔ کشمیٖر کٮ۪ن گامن منٛز چھِ تقریباً اوٚڑ فُٹ شیٖن، مگر یِم پہٲڑی علاقہٕ چھِ، تپٲرۍ چھِ واریاہ شیٖن پیوٚمُت۔ پھٕٹہٕ وادو تقریباً 4-5 فُٹ چھِ پیوٚمُت ٹنٛگڈارس منٛز۔ باقی دوستو، یتھ ویڈیوس رِلیٹڈ کیٛاہ آسہِ تُہنٛز راے، کومنٹ سیکشنس منٛز ؤنۍزیو ضروٗر۔ بیٚیہِ اگر تۄہہِ أمِس کٲشِر بٲے سٕنٛز چینل سبسکرایب کرنہٕ چھِ تھٲومٕژ، یہِ کٔرۍزیو سبسکرایب، کیازکہِ یتھ پٮ۪ٹھ چھِ پننہِ کٔشیٖرِ رِلیٹڈ ہر کانٛہہ اپڈیٹ یِوان۔ وۄنۍ دِیِو مےٚ اجازت، اللہ حافظ۔